السلام علیکم۔ پٔتمٮ۪ن کینٛژن دۄہن منٛز چھِ اکھ خبر بار بار گشت کران، اور مےٚ باسان ییٖژاہ یہِ بٔڑ خبر چھِ، تیوٗت زن آیہِ نہٕ یہِ اخبارن منٛز کینٛہہ۔ مگر چھِ یہِ خبر واریاہ اہم۔ سٲنۍ سٲرٕے سیاست، یُس یہِ الیکشن اوترٕ گوٚو، یہِ چھُ سٲرٕے أتھۍ مُدعس پٮ۪ٹھ لڑنہٕ آمٕژ۔ کُس چھُ بی جے پی یَس سۭتۍ اور کُس چھُ بی جے پی یَس خلاف۔ تۄہہِ آسیو یاد، کینٛہہ کال برونٛہہ گٔے ییٚتہِ راجیہ سبھا الیکشن۔ ژور راجیہ سبھا ممبر آیہِ جموں کشمیر پٮ۪ٹھ ژارنہٕ، ترٛےٚ آیہِ نیشنل کانفرنسٕکۍ ژارنہٕ، اکھ آو بی جے پی یُک ژارنہٕ، اور تِم چھِ وٕنکیٚنس دِلہِ منٛز راجیہ سبھا ممبر۔ ییٚلہِ أسۍ وٕچھو ووٹن کُن، تیٚلہِ گوٚژھ نہٕ بی جے پی یُک ژوٗرِم نفر آسُن زیوٗنمُت کینٛہہ، یِم گٔژھۍ ژۄشوَے آسٕنۍ روٗلنگ الائنسس زیٖنمٕتۍ۔ اکھ جرنلسٹ اکھ چھُ، ییٚمِس ناو چھُ عمر مقبول، تٔمۍ کٔر اکھ R T I. Election commission of انڈیاہس پرٛژھ تٔمۍ کینٛہہ سوال۔ یُس جواب الیکشن کمیشن آف انڈیاہن تٔمِس دیُت، تتھ منٛز یُس زن یہِ سٲرٕے فکسڈ میچ گیم راجیہ سبھٕچ ٲس، ییٚمِچ انکشاف مےٚ گۄڈٕ کوٚر نیٚمے کمرٕ پٮ۪ٹھ، تتھ چھُ نوم کتاب گواہ، یہِ کمرٕ گواہ، یتھ منٛز مےٚ ونیو یہِ چھُ فکسڈ میچ۔ آز یُس یہِ عمر مقبول صٲبن آر ٹی I کٔر، اتھ منٛز چھُ کلیئر پروف گژھان کہِ یہِ چھُ فکسڈ میچ اوسمُت۔ اکُے چیٖز چھُ ایڈ۔ تمہِ دۄہ اوسُس بہٕ دپان، یہِ ہسا اوس fixed match between National Conference and BJP۔ مگر نہ، آز چھُ باسان یتھ چھِ B J P, P D P تہٕ نیشنل کانفرنس، یِم ترٛٮ۪شوَے ٲسمٕتۍ سۭتۍ۔ اور بہٕ تارو تۄہہِ فکرِ کیازِ، یہِ چھَنہٕ ایلیگیشن کینٛہہ، بہٕ کرٕ ایگزیکٹلی پروو بہٕ کیازِ چھُس یہِ وَنان۔ بہٕ تارو تۄہہِ فکرِ، یُس یہِ راجیہ سبھا الیکشن چھُ آسان، اتھ منٛز چھُ ووٹ تراوان ایم ایل اے۔ اسہِ چھُ جموں کشمیرس منٛز ژور سیٖٹ۔ یِمن چھُنہٕ ژۄنوٕنی کٹھے الیکشن گژھان یا الگ الگ الیکشن گژھان۔ اسہِ چھِ نیران أکِس سیٖٹہِ اکھ نوٹیفکیشن، مطلب گوٚو تتھ گژھِ الگ الیکشن، بیٚکِس سیٖٹہِ بیٛاکھ الیکشن، تتھ تہِ گژھان بیٛاکھ نوٹیفکیشن، تتھ تہِ الگ گژھان الیکشن۔ پتہٕ چھُ ترٛیٚیِمہِ تہٕ ژوٗرمہِ نیران اکُے نوٹیفکیشن، تتھ چھُ اکھ الیکشن گژھان۔ مطلب گوٚو أکِس سیٖٹہِ چھِ الگ الیکشن، بیٚکِس تہِ، مگر دۄن چھُ کٹھے۔ وۄنۍ ہاوو تۄہہِ اسہِ کۭتیاہ، اسہِ چھِ ٹوٹلس منٛز 90 اسمبلی ممبر۔ 90و منٛز چھِ یی نہٕ زٕ تتہِ۔ تمہِ دۄہ ٲسۍ نہٕ زٕ کینٛہہ، نہ اوس بڈگوم، نہ اوس نگروٹا۔ تتہِ بچے 88۔ اکھ اوسُس بہٕ، ییٚمۍ گۄڈے ووٚن، بہٕ ہسا کرٕ بایکاٹ، بہٕ ترٛاونہٕ کٲنٛسہِ ووٹٕے۔ تتھ ٲسۍ زٕ وجوہات، اکھ مےٚ دوٚپمُکھ، یہ ہاتھ ٹوٹ جائیں گے، نیشنلس ترٛاونہٕ بہٕ ووٹ کینٛہہ۔ اور دوٚیِم ووٚنُکھ، مےٚ چھِ پاے، اینڈس پٮ۪ٹھ کھالن یِم سورُے مےٚ۔ اتہِ بچے 87۔ یِمن 87 نفرن چھُ ووٹ ترٛاوُن أکِس سیٖٹہِ، سیٖٹ نمبر 1، تتھ چھِ پَیی، تتھ زینہِ نیشنل کانفرنس۔ سیٖٹ نمبر 2، تتھ تہِ ٲس پَے، سُہ زینہِ نیشنل کانفرنس۔ سیٖٹ نمبر 3 چھُ سُہ سیٖٹ، یتھ پٮ۪ٹھ کانگریسن ونیو نیشنل کانفرنسس، اسہِ دِیِو تُہۍ ترٛیٚیِم، یُس زن اَسہِ سیف سیٖٹ آسہِ، 3 اینڈ 4۔ اتھ چھِ 87 نفر، مگر سیٖٹہٕ چھِ زٕ، ووٹ چھُ اکُے أکِس أکِس۔ گوٚو، امہِ طریٖقہٕ چھُ یِمن ترٛاوٕنۍ کہِ نُمن دۄن کینڈِڈیٹن ساروی کھۄتہٕ زیادٕ ووٹ یِن گۄڈٕنِکۍ، تِم زٕ گژھن کامیاب۔ اسہِ ٲسۍ 87، 87و منٛز یِم زن یہِ ووٹ چھِ، نیشنل کانفرنسس ٲس 41، 6 ٲسۍ کانگریسس تہٕ 8 ٲس ادرس، یِم چھِ بنان 58۔ اور پی ڈی پی یِکۍ 300، یِم چھِ بنان 58۔ کانگریسس، P D P یس، سوری، بی جے پی یس ٲسۍ 28 ووٹ۔ سیوٚد وَنو تۄہہِ بہٕ، اتھ ٲسۍ زٕ کینڈِڈیٹ۔ اگر نیشنل کانفرنس أکِس ترٛاوہے 29، بیٚکِس ترٛاوہے 29، یِم گٔیے 58، گوٚو بی جے پی یَن ہاریو۔ مگر بی جے پی یَن زیوٗن 28 سیٖٹو، 28 ووٹو سۭتۍ۔ یہ کہاں سے یہ آٹھ ووٹ آئے؟ یہ پوچھنا ہے، یہ آٹھ ووٹ کہاں سے آئے؟ یہ فکسڈ میچ کیا ہوا؟ یُس یہِ الیکشن چھُ آسان راجیہ سبھُک، اتھ منٛز چھِ کینٛہہ قانوٗن الیکشن کمیشن آف انڈیا کی طرف۔ ییٚتہِ چھُ اینٹی ڈیفیکشن لا، آپ اسی کو ووٹ دے سکتے ہیں جس کو آپ کی پارٹی بولتی ہے۔ اگر آپ اس کے خلاف جائیں گے تو آپ کی ممبرشپ ختم ہو سکتی ہے۔ اور اگر الیکشن کے دوران معلوم پڑا کہ آپ پارٹی کے خلاف دے رہے ہیں، وہ ووٹ بھی کینسل ہوتا ہے۔ اتھ چھِ ونان اوپن بیلٹ سسٹم، یتھ منٛز ہسا تۄہہِ پننِس ایجنٹس چھُو آسان ووٹ ہاوُن۔ یہِ چھُ کوٚرمُت ایمنڈمنٹ 2003 منٛز، rule 39 AA، rule 39 AA سب روٗل 1 چھُ کلیئر ونان کہِ یُس ہسا اتھرائزڈ ایجنٹ آسہِ پولیٹیکل پارٹی ہُنٛد، سُہ ہسا وٕچھِ گۄڈٕ کہِ میٲنۍ أمۍ نفرن کٔمِس چھُ ووٹ ترٛوومُت، تَمہِ پتہٕ ترٛایہِ۔ اگر تٔمِس باسہِ کہِ یہِ ہسا چھُ پارٹی وِپس خلاف، سُہ ہیٚکہِ ووٹ کینسل کرنٲوِتھ۔ پتہٕ چھُ ہر کانٛہہ پُلٹِکل پارٹی ہیٚکہِ زٕ ایجنٹ تھٲیِتھ، تِمن آسیا کینڈِڈیٹ یا نہ آسیا۔ یُس یہِ چِٹھۍ چھِ لیکھٕنۍ کہِ اَسہِ حظ چھُ ایجنٹ تھاوُن، یہِ ہیٚکہِ پارٹی ہُنٛد پریزیڈنٹ یا پارٹی ہُنٛد جنرل سیکرٹری الیکشن اتھارٹیزن ؤنِتھ، أسۍ حظ چھِنہٕ فلٲنۍ تھاوان۔ یہِ چھُنہٕ ضروٗری یہِ گژھِ MLA آسُن، یہِ ہیٚکہِ نان MLA تہِ ٲسِتھ۔ زٕ چھِ اَمہِ موٗجوٗب کہِ کٲنٛسہِ ما لَگہِ بۄچھِ، کانٛہہ ما گژھِ نٮ۪بر، اَتہِ گژھِ ہمیشہِ اکھ نفر آسُن۔ بہٕ وَنو تۄہہِ پَنُن، مےٚ تہِ چھُ پٔتمہِ لَٹہِ ووٹ ترٛوومُت راجیہ سبھاہَس منٛز، اَسہِ تہِ اوس ایجنٹ تھوٚومُت۔ بہرحال، تَتھ پٮ۪ٹھ یِمو پَتہٕ۔ یُس یہِ وۄنۍ یہِ جموں کشمیٖرٕچ اسمبلی، اَتھ منٛز ٲسۍ 88 سیٖٹہٕ، اکھ اوس ایبسنٹ، سُہ گوس بہٕ، اَتہِ بچے 87، 58 ٲسۍ ہُمن تہٕ 28 ٲسۍ ہُمن۔ وۄنۍ چھُ اَسہِ یہِ وٕچھُن کہِ یِم ووٹ کٔمۍ ترٛٲے، ایکسٹرا ووٹ۔ مےٚ وٕچھ PDP یُک بیان، تِم چھِ دَپان، اَسہِ نسا ٲس نہٕ پَیی۔ PDP یَن چھُ راجیہ سبھا الیکشن لوٚڑمُت 2002 منٛز، 2009 منٛز، 2015 منٛز۔ اور تِمو چھِکھ راجیہ سبھا ممبر تور سوٗزمٕتۍ دِلہِ۔ تِمن ٲسۍ حکوٗمت دۄیہِ لٹہِ۔ تِمن یِم لیڈر چھِ، تِمو چھُ ہوم منسٹری تہِ وٕچھمٕژ۔ مےٚ چھُنہٕ بِہِتھ کہِ مےٚ آسہِ پَے، أسۍ ہٮ۪کو پُلٹِکل ایجنٹ تھٲیِتھ، پولنگ ایجنٹ تھٲیِتھ تہٕ تِمن آسہِ نہٕ پَے۔ تیٚلہِ کٔمِس آسہِ ہے پَے؟ اَکٕے کَتھ چھِ کہِ یِمو کیٛازِ تھٲیِکھ نہٕ ایجنٹ؟ زٕ کَتھٕ چھِ اَتھ منٛز بٔلکہِ۔ نمبر 1، یِمو کیٛازِ تھٲیِکھ نہٕ ایجنٹ؟ اور نمبر 2، نیشنل کانفرنسن کیٛازِ کوٚر نہٕ انسسٹ ایجنٹ تھاونَس؟ یہِ چھُنہ سُے نیشنل کانفرنس، ییٚمۍ کانگریسس دوٚپ، "ژٕ لڑ، أسۍ زینراووس۔" ییٚمۍ پننِس کینڈِڈیٹس دوٚپ، "ژٕ لڑ، أسۍ زینراووس۔" اگر یِمن الائنس اوس، کیٛاہ پارٹی پریزیڈنٹ عمر عبداللہ صٲبس یا چیف منسٹر صٲبس ٲس نا پَے کہِ مےٚ چھِ یِم ووٹ چیک کرٕنۍ؟ ایون کانگریسن تہِ اوس MLA تھوٚومُت۔ مطلب گوٚو، یہِ اوس کلیئر، ییٖتِس کالس نہٕ BJP، national conference تہٕ PDP أکسٕے پیجس پٮ۪ٹھ کٹھے ٲسۍ کہِ اَسہِ ہا چھُ فکسڈ میچ گِنٛدُن، اَسہِ ہا چھُ BJP یُک اکھ راجیہ سبھا تور سوزُن، یہ نہیں ہو سکتا۔ یہ سچ ہے، PDP نے ایجنٹ نہیں رکھا، لیکن یہ بھی سچ ہے کہ نیشنل کانفرنس نے ان کو نہیں پوچھا۔ یوٗت کیٛاہ اوس، یہِ ہسا یہِ، کمپلیٹلی یِمو ترٛوومُت یَلہٕ کہِ یِم ہٮ۪کان نہٕ پرٛژھتھٕے کینٛہہ۔ ہم نے بھی لڑا ہے 2015 میں شاید۔ تَمہِ دۄہ اوس BJP تہٕ PDP یُک کینڈِڈیٹ۔ اَسہِ اوس PDP کِس کینڈِڈیٹس ترٛاوُن، مےٚ تہٕ میٲنِس سٲتھی ایڈوکیٹ بشیر ڈار صٲبس۔ اَسہِ آو وننہٕ کہِ تۄہہِ پٮ۪ٹھ چھُ شک، تُہۍ ما کٔرِو اورٕ یورٕ، اس لیے رٔٹِو تُہۍ سونُے ایجنٹ۔ نان MLA آو، مےٚ چھُنہٕ ناو یاد کینٛہہ، اَسہِ دِژ چِٹھۍ، یہِ ہسا چھُ سون ایجنٹ، اَسہِ ہٲو تٔمِس پنُن ووٹ تہٕ ترٛوو ووٹ۔ ییٚلہِ تَمہِ دۄہ یِمن پننہِ وِزِ پَے ٲس، 2015 منٛز، کہِ سجاد صٲب تہٕ ایڈوکیٹ بشیر ڈار ما ترٛایہِ اورٕ یورٕ ووٹ، یِمو تھووُکھ ایجنٹ، آز کیٛازِ تھووُکھ نہٕ ایجنٹ؟ اَسہِ تیٚلہِ اوس نہٕ کینڈِڈیٹ تَمہِ دۄہ کینٛہہ۔ یہِ چھُنہ کلیئر کٹ۔ تہٕ کیٛاہ NC یُس چھُ، یُس آز وَنان چھُ وۄنۍ، یہِ PDP یَن ہسا کوٚر یِتھ پٲٹھۍ، تِمن تہِ چھُ اَتھ جواب دیُن کہِ الیکشن برونٛہہ کیٛازِ ووٚنوُ نہٕ تۄہہِ یِمو چھُکھ نہٕ ایجنٹٕے تھوٚومُت؟ جناب، یہِ چھُ فکسڈ میچ۔ مےٚ اوس ٹویٹ اکھ کوٚرمُت، تَتھ لیوٚکھ مےٚ انگریزیس پٮ۪ٹھ اینڈس پٮ۪ٹھ، "The joke is on the people of Kashmir." یہ مذاق جو ہے، یہ کشمیری لوگوں کا ہے۔ یہ وہ کشمیری لوگ ہیں جن کو دونوں پارٹیاں بولتی ہیں کہ سب BJP ہیں۔ زیادٕ چھُ نیشنل کانفرنس برونٛہہ تَتھ منٛز، سٲری ہسا چھِ BJP، أسی یٲتۍ چھِنہٕ کینٛہہ۔ یہِ چھِ الگ کتھ کہِ عمر صٲب چھُ تِمن ہُنٛد گۄڈٕنیُک فارن منسٹر اوسمُت۔ NDA رولس منٛز، واجپایی صٲبس انڈر أمۍ کٲم کٔرمٕژ ٹھیٖک ٹھاک۔ پتہٕ چھِ محبوبہ جی، یتھ منٛز بہٕ منسٹر اوسُس، سۄ ٲس چیف منسٹر۔ مگر مےٚ دوٚپُکھ، "ژٕ چھُکھ تہٕ یِم چھِنہٕ کینٛہہ، یِم چھِ صاف سُتھرٕ۔" بہرحال، میانیو بایو، یہِ وَنو بہٕ اکھ کتھ، تُہۍ وٕچھِو نیوز کۭژاہ بٔڑ چھِ، یہِ تہِ چھِ دباونہٕ یِوان، نٔے نٔے ڈایورشن چھِ یِوان دِنہٕ۔ بالکل چھُس بہٕ اتھ منٛز ایگری کران، گرا چھُ اردو ڈایورشن، گرا چھُ FIRُک ڈایورشن، یہِ نہٕ کُنہِ غلط فہمی منٛز روٗزِو۔ غریب کا بچہ ہی ہے جو اندر جائے گا، اور کسی کو اندر نہیں کریں گے۔ یہ سب ڈرامہ ہے۔ بہرحال، بہٕ وَنو اَکٕے کَتھ، اَکھ فلسفہ اَکھ چھُ، سُہ فلسفہ کَرٕ ہا بہٕ تۄہہِ برونٛہہ کَنہِ پیش۔ اَمہِ فلسفُک چھُس بہٕ زبردست سپورٹر۔ فلسفہ اَکھ چھُ، یہِ چھُ ہر کُنہِ مُلکہٕ خٲطرٕ، یہِ چھُنہٕ صرف کٔشیٖرِ خٲطرٕ، یہِ چھُنہٕ صرف سانہِ مُلکہٕ ہندوستان خٲطرٕ، چاہے جرمنی ٲسۍتن، جاپان ٲسۍتن، ہندوستان ٲسۍتن، پاکستان ٲسۍتن، بنگلہ دیش ٲسۍتن، یہِ فلسفہٕ یُس بہٕ وَنو، اَتھ چھُ وَنان ریبل آن رینٹ، انقلٲبۍ کرایس پٮ۪ٹھ، کرایے کے انقلابی، کرایے کے انقلابی، ریبل آن the rent. فلسفہٕ چھُ یہِ کہِ کانٛہہ تہِ مُلک یُس چھُ، تَتھ سۭتۍ چھِ مخصوٗص جاے آسان ہر کُنہِ شعبس خٲطرٕ۔ أسۍ نِمو مُلکہِ ہندوستان، اَتھ چھِ مخصوٗص جاے national parties, Congress, BJP، communist party, پتہٕ گٔے بجہِ ریجنل پارٹیز، TDP، Trinamool, DMK، پتہٕ گٔے لۄکچہِ ریجنل پارٹی، پتہٕ گٔے سوسایٹی، پتہٕ گٔے NGO، پتہٕ گٔے عدالت، تتھ ونان جُڈِشری، پتہٕ گٔے کارپوریٹ ورلڈ، تتھ ونان بزنس، سب شعبے۔ اکھ جایا چھِ، تُہۍ ؤنۍتو، یہِ چھُ بوٚڑ اکھ مٲدانا، اکھ گول مٲدان، فٹ بال گراؤنڈ کھۄتہٕ واریاہ بوٚڑ۔ اکھ ژۄکلا چھُ سیاست خٲطرٕ، بیٛاکھ اکھ ژۄکُل چھُ، یہِ چھُ جُڈِشری خٲطرٕ، بیٛاکھ ژۄکُل چھُ NGO خٲطرٕ، بیٛاکھ ژۄکُل چھُ بزنس خٲطرٕ۔ اکھ ژۄکلا چھُ آسان انقلابین خٲطرٕ۔ یِم چھِ تِم انقلٲبۍ آسان، یِم سسٹمس خلاف چھِ آسان۔ تِم چھِ دپان، ایسے کرو، ہم تختہ پلٹ دیں گے۔ أسۍ ہسا مانوٕے نہٕ کینٛہہ، اَسہِ چھُ سسٹمٕے ختم کرُن۔ یِم انقلٲبۍ گٔے یِتھ پٲٹھۍ ماوِسٹ چھِ، نیکسلایٹ ٲسۍ، یا ییٚتہِ ٲسۍ علیحدگی پسنٛد، یا پنجابس منٛز ٲسۍ علیحدگی پسنٛد۔ یِمن چھِ ونان انقلٲبۍ۔ یہِ چھُ ہر کُنہِ مُلکس منٛز آسان، ایون امریکہس منٛز چھِ، پٲکِستانس منٛز چھِ، نیپالس منٛز، تتہِ وٕچھتو، تتہِ آیہِ نا انقلٲبۍ۔ یِم سسٹم چھِ اوور ٹرن کران۔ اکھ بٔڑ کتھ چھِ یِمن مُلکن برونٛہہ کہِ یُس یہِ انقلاب چھُ یا انقلٲبی چھُ، أمِس پٮ۪ٹھ کِتھ پٲٹھۍ یی کنٹرول تھاونہٕ۔ مثالہِ منٛز ووٚن مےٚ کہِ یہِ ہسا چھُ فٹ بال گراؤنڈ، اکھ ژۄکُل چھُ انقلابین خٲطرٕ۔ تہٕ یِتھ پٲٹھۍ چھُ صاف باسان، اگر اتھ ژۄکلِس مُلک أنٛدۍ أنٛدۍ اکھ پُلیٖس تھایہِ، یُتھُے کانٛہہ انقلٲبی تٔمِس رٹہِ۔ مگر اصل میں تو ایسا نہیں ہے۔ آپ ہندوستان کو ہی لو، بوٚڑ مُلک اکھ، تتہِ نیرِ کُس انقلٲبی؟ تیٚلہِ کیٛاہ بنہِ؟ چاہے کانگریس آسہِ یا BJP آسہِ، اتھ منٛز چھُ مُلک کُنُے آسان کہِ انقلابین سۭتۍ کِتھ پٲٹھۍ یی ورتاو کرنہٕ۔ اکھ بوٚڑ قصہ چھُ مُلکہِ ہندوستانس منٛز، یُس یِمن ہُنٛد سٹایل چھُ، بالخصوص کٔشیٖرِ منٛز، کہِ اس سے پہلے أسۍ پیارو کہِ خطرناک انقلٲبی یُس تہس نہس کرِ، أسۍ کیٛازِ بنووُکھ نہٕ پننی انقلٲبی؟ أتھۍ چھِ وَنان رینٹ ریبل۔ یِم چھِ اَنان پننی نفر، دَپان چھِکھ، "ؤنِو سا تُہۍ انقلاب، ژٲرِو سا اَسہِ لیٚکھ، ژٲرِو سا اَسہِ لیٚکھ، ژٲرِو سا دِلہِ لیٚکھ۔" یِم چھِ اَنان سوٚمبراوان۔ گوٚو، یُس یہِ ژۄکُل اوس، یُس انقلاب خٲطرٕ اوس، یِم چھِ یہِ بَران پننیو لُکو سۭتۍ۔ اَتہِ چھُ فُل گژھان۔ أتھۍ منٛز چھُ اصلی انقلٲبی یِوان۔ یُتھُے یہِ کھۄر اَتٮ۪تھ ترٛاوان چھِ، یِم چھِ سٲری کٹھے گژھان، "ہے، یا چھُ رٔلِتھ، ہے، یا چھُ RSS وول، ہے، یا چھُ ایجنسی وول۔" یُس مےٚ تۄہہِ یہِ تھیری ؤنمو کہِ مُلک چھُ پانے انقلٲبۍ بناوان، اور پتہٕ ییٚلہِ اصلی انقلٲبی تٔمِس پٮ۪ٹھ اوٚنٛگُج تُلناوان یِمنٕے اَتھِ، اور قومس چھِ آسان گٔمٕژ راے، ہُمے چھِ اصلی، تِکیٛازِ منٛزٕ چھُ یِمن بٔلۍ جیل تہِ بران، پتہٕ چھِکھ ترٛاوان تہِ، پتہٕ چھِ میٖڈیا وٲلۍ یِمن انٹرویو ہٮ۪وان، پتہٕ چھِ یِم دپان، "بس ہم یوں کرے گا، ہم تیوں کرے گا۔" وۄنۍ چھُو باخۄدا دِلس پٮ۪ٹھ اَتھٕ تھٲوِتھ، وۄنۍ ؤنِو اکھ کتھ، یُس یہِ رینٹ ریبل چھُ، ییٚلہِ تُہۍ نیشنل کانفرنس تہٕ PDP وٕچھان چھِو، یہِ چھُنہ سُے کتھ؟ 6 ؤرین چھِ اکھ پارٹی دپان، "بہٕ ترٛاونٕے نہٕ ہندوستان، نہ دِلہِ، میں یہ کر دوں گا"، بیٛاکھ چھُ آسان کھۄنہِ بِہِتھ۔ نَین 6 ؤرین چھُ بیٛاکھ لیٚکہٕ ژاران تہٕ بیٛاکھ چھُ آسان کھۄنہِ بِہِتھ۔ اتھ گٔے ؤری 30 بنٛد، مگر اسہِ کٲشرٮ۪ن ما چھُ فِکرے تران؟ اسہِ چھِ أچھ تہِ تھایمَژٕ بنٛد، کن تہِ تھٲومٕتۍ بنٛد، اسہِ چھُنہٕ فِکرے تران۔ سو اتھ چھِ ونان رینٹ ریبل۔ جناب عالی شان، أتھۍ رینٹ ریبلس تحت یِمن یِم پننہِ، یہِ تہِ NC تہِ پنٕنۍ، PDP تہِ پنٕنۍ، دوٚپُکھ، "ہو یارا، یِتھ پٲٹھۍ کرو، أسۍ کرو فِکسڈ میچ، اسہِ دِیِو اکھ۔" ہُمو تھٲیِکھ نہٕ ایجنٹ کینٛہہ، نِمو پرٛژھاکھ نہٕ، تۄہہِ کیٛازِ تھٲیِو نہٕ ایجنٹ کینٛہہ۔ ملی بھگت ہسا۔ باقی بہٕ وَنو کَتھ اَکھ۔ تُہۍ ٲسِو وَنان ہر لَٹہِ، یِتھ مےٚ تُہۍ ٹٲٹھۍ، تیُتھ مےٚ پانَس۔ مگر اَتھ چھُم دِل خۄش گژھان، جب یہ آپ کا مذاق اڑاتے ہیں نا یہ دو پارٹیاں، جو مذاق آپ نے ہم جیسے لوگوں کا اڑایا ہے، تَتٮ۪تھ چھُ تھوڑا دِلَس شہجار واتان۔ بہرحال، اللہ تعالیٰ تھٲوِنو وارٕ وَتہِ۔ مع السلامہ۔